اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اوفوا بالعہد ان العہد کان مسئولا۔ صدق اللہ مولانا العظیم۔ یُس زن اَسہِ محترم چھُ غالباً کعبہ مرگہِ پٮ۪ٹھ یِم بُزرگ یِم فرماوان اَسہِ مُتعلق کہِ یِمو ہسا کٔرۍ سٲنِس اِمام صٲبَس مُتعلق کینٛہہ چیٖز یِم عوامَس منٛز آیہِ۔ أسۍ چھِ خۄش دِلی سان یِمَن دعوت دِوان، یِم یِن سون۔ یِمَن اگر کُنہِ چیٖزَس پٮ۪ٹھ شک شُبہات چھِ، یِم یِن سون۔ تہٕ أسۍ چھِ یِمَن موسٹ welcome کران۔ أمِس تہِ اَنن مولانا صٲبَس سۭتۍ۔ تہٕ گۄڈٕ چھُنہٕ ییٚمۍ سُنٛد رول، یُس یہِ بُزرگ چھُ، أمۍ سُنٛد چھُنہٕ اَتھ منٛز رول کٕہٕنۍ تہِ۔ تہٕ دوٚیِم چیٖز گوٚو، یہِ چھُ وایلٮ۪نٕس لفظ اَکھ استعمال کران کہِ وایلٮ۪نٕس ہسا چھِ۔ راتھٕے چھُ اَکھ کینٛہہ، تِم چھِ أمِس مولانا صٲبَس وٹس ایپَس پٮ۪ٹھ ایویلیبل، بیٚیہِ أمۍ سٕنٛدٮ۪ن کینٛژَن مین یِم زَن منیجمنٹ چھِ، تِمَن تہِ چھِ ایویلیبل کہِ وایلٮ۪نٕس کم لُکھ چھِ تہٕ کٔمۍ سٕنٛدۍ فالووٲرٕس چھِ کریٹ کران۔ أسۍ چھِ انشاء اللہ رحمان صوفیاء کرامہٕ ہٕنٛدِس جموں کشمیر کٮ۪ن اسلافن، یِم زن اَسہِ پننیو صوفی اینسسٹرو چھُ ییٚتہِ اکھ مزاج دیُتمُت، اَسہِ چھِ الحمدللہ تتھ مِشنس آبیٲری کٔرمٕژ۔ مےٚ چھَنہٕ زیادٕ پنٕنۍ تعارُف دِنٕچ ضروٗرت کینٛہہ۔ اَسہِ چھُ الحمدللہ تِہُنٛد مِشن آبیٲری کٔرِتھ تتھ مِشنس یونیورسٹین تانۍ، کالجن تانۍ، سکوٗلن، مدرسن تانۍ واتنومُت۔ تہٕ سُہ چھُ پوٗرٕ جموں کشمیر زانان، یتھ پٮ۪ٹھ زن أسۍ پتہٕ گولٮ۪ن ہٕنٛدۍ شکار تہِ سپدے۔ تہٕ پریزنٹلی چھُس بہٕ working with the support of stick as disabled 45%۔ لہذا چھِ أسۍ أمِس مولانا صٲبس تہِ دعوت دِوان، بیٚیہِ أمِس بُزرگس تہِ۔ خۄش دِلی سان یِن یِم سانہِ بتہٕ کھٮ۪ن، چاے چٮ۪ن۔ اگر یِمن باسان چھُ کینٛہہ باقٕے، یوٚتام زن وایلٮ۪نٕس لفظ وننُک چھُ، سُہ چھُ یِمن وٹس ایپس پٮ۪ٹھ ایویلیبل کالُکُے کہِ وایلٮ۪نٕس کم چھِ کریٹ کران۔ تہٕ بیٚیہِ یُس اَسہِ کتھ کٔر، سۄ کۭژاہ چھِ صحیح تہٕ سۄ کۭژاہ چھَنہٕ صحیح، تِم یِن تہٕ برونٛہہ کُن کرو اتھ پٮ۪ٹھ، مولانا صٲب ہٮ۪تھ یِن یِم، أسۍ کرو اتھ پٮ۪ٹھ ڈِسکس۔ بیٚیہِ تہِ یُس یِمن اَنُن آسہِ، تِم تہِ۔ دوٚیِم چھُس بہٕ گُزٲرِش کران بہٕ محترم آنریبل ایٚکسیلنسی میڈم ڈاکٹر درخشاں اندرابی جی، کہِ کیازِ چھِ تِم پلیسز دِوان کٲنٛسہِ استعمال کرنہٕ وقفٕکۍ، ییٚتٮ۪ن زن انفرٲدیتُک کانٛہہ شخص یی، کٲنٛسہِ ہُنٛد پروگرام یی پیش کرنہٕ، تہٕ ییٚمہِ سۭتۍ زن وقفس اکھ الگ رنگ چھُ لگان۔ ییٚلہِ زن أسۍ چھِنہٕ وقفٕکۍ، یہِ مولوی صٲب چھُ وقفُک تنخواہ رٹان، یہِ چھُ وقفُک پونٛسہٕ کھٮ۪وان، امہِ لحاظہٕ کہِ یہِ چھُ تمہِ کھۄتہٕ تنخواہ دار۔ بیٚیہِ ییٚلہِ زن یہِ مۄختصرٕے چھُ، اگر رٮ۪تس منٛز ژور یا پانٛژھ جمعہ چھُ، یہِ چھُ زٕے جمعہ وقتس دِوان، ترٛے جمعہ دِوان، باقین جمعہن چھُ آسان یہِ اور۔ تہٕ تتٮ۪ن ہیٚکہِ تمہِ وِزِ بہٕ تہِ ہٮ۪کہٕ توٚتن یِتھ، تِم خٲر خواہ علماء کرام ہیٚکن توٚتن یِتھ، یِم وقفٕکۍ خٲر خواہ چھِ، اہل سنت والجماعتٕکۍ مِشن، صوفی کرامن ہٕنٛدۍ جموں کشمیرٕکۍ بالخصوص۔ تہٕ باقٕے یِم زن کینٛہہ، بہٕ چھُس گُزٲرِش کران بیٚیہِ تہِ محترمہ ڈاکٹر درخشاں اندرابی جی، کہِ تِم کرن یِمن ریسپیکٹ۔ تہٕ باقٕے یِم زن یِم پنٕنۍ کینٛہہ أمۍ بُزرگن کینٛہہ چیٖز پیش کٔرۍ، بہٕ چھُس أمِس بُزرگس تہٕ أمِس مولوی صٲبس تہِ کران تہہ دِلہٕ سان شُکریہ اَمہِ خٲطرٕ۔ یِم یِن برونٛٹھ کُن، أسۍ چھِ یِمن پرٛاران، از یِنا، پگاہ یِنا، کٲلۍ کٮ۪تھ یِنا، تہٕ أسۍ چھِ یِمن موسٹ welcome کران۔ تہٕ أسۍ ہٮ۪کو اتھ پٮ۪ٹھ ڈِسکس کٔرِتھ، صحیح چھا کِنہٕ چھُنہٕ صحیح۔ تہٕ باقٕے یوٚتام وایلٮ۪نٕس چھُ، سُہ کرن یِم سُدھار انشاءاللہ پانہٕ تِمن لُکن، یِم زن یِہنٛدۍ یِم فالوورس وایلٮ۪نٕس کران چھِ، ییٚمیُک ایویڈنسز اسہِ نِش ایویلیبل چھِ تہٕ یِمن نِش پانہٕ چھِ۔ تہٕ باقٕے چھِ أسۍ تہِ، اگر گورنمنٹ سطحس پٮ۪ٹھ گورنمنٹ کانٛہہ ہایر لیولہِ ہٕنٛز کمیٹی کانٛہہ کانسٹِچوٗٹ کرِ، تہٕ أسۍ چھِ انشاءاللہ رحمان تَمہِ خٲطرٕ تہِ ریڈی۔ تہٕ اگر مُمکِن گژھِ تہٕ أسۍ تہِ ما ہٮ۪کو گورنمنٹس، یہِ چھِ أسۍ گُزٲرِش کران، تِم تہِ کٔرۍتن اتھ پٮ۪ٹھ کمیٹی اکھ کانسٹِچوٗٹ، تاکہِ یِم زن کینٛہہ تِتھۍ کریٹر چھِ، یِم زن اتحادس، اتفاقس، مِشن صوفیاء کرام جموں کشمیرس منٛز چھِ یژھان اکھ بدامنی ماحول پٲدٕ کرُن۔ یُس زَن ٹایم ٹایم یِہُنٛد روٗدمُت چھُ رول، تہٕ أسۍ چھِنہٕ تَتھ چیٖزَس فالو کَران کینٛہہ۔ انشاءاللہ الرحمن، أسۍ چھِ انشاءاللہ الرحمن اَکے آیہِ کَتھ کَران، اَکے آیہِ پَنُن کانٛہہ تہِ چیٖز ہاوان، یُس سون انشاءاللہ کمرَس منٛز آسہِ، تہٕ سُے چھُ آسان پیٖڈِس پٮ۪ٹھ تہِ، تہٕ سُے چھُ آسان کُنہِ دفترَس منٛز تہِ۔ أسۍ تھاوو اُمید، أسۍ چھِ یِمَن پرٛاران، یِم کر گژھن تیار اَمہِ خٲطرٕ، یِم یِن، تہٕ بیٚیہِ تہِ اگر علماء کرامن سۭتۍ اَنن، تہٕ أسۍ چھِ موسٹ welcome. السلام علیکم ورحمۃ اللہ وبرکاتہ۔